بٹوٲرِس اندر تِم مسلمان، گنڈبلٕکۍ تِم مسلمان، یِمن وُنہِ ترٛےٚ لاشہِ چھنہٕ اتھے یِوان۔ اے مہربان گژھن والہِ پروردگار، گژھکھ نہ جمعہ کِس موقعس پٮ۪ٹھ مہربان، دِکھ نہ تِمن جسدِ خاکی واپس، تاکہ یۄس پھلوٲے گٔمٕژ موج، تٔمِس میلہِ ہے سکوٗن تہٕ قرار۔ یِم پھلوایہِ گٔمژٕ ماجہِ، تِمن میلہِ ہے سکوٗن تہٕ قرار۔ یِمن پانٛژھ دۄہ ووت از بے قرار، یِم دٔریاو بٔٹھِس پٮ۪ٹھ پنٕنۍ دۄہل تہِ گُزارن، روتل تہِ گُزارن۔ از میلہِ مےٚ پننِس گوٚبرٕ سٕنٛز لاش، از میلہِ مےٚ پننِس بالغ فردٕ سٕنٛز لاش، از میلہِ مےٚ پننِس معصوم سٕنٛز لاش۔ گژھ حض جمعہ کِس موقعس پٮ۪ٹھ مہربان، یِمن بے قرار دِلن کر قرار عطا، یِمن بے سکوٗن وجوٗدن کر سکوٗن عطا۔ ییٚتہِ اور دِ ہر جایہِ یِتھیو حٲدِثاتو نِش نجات، یِتھیو وٲرِداتو نِش نجات، یِتھیو غٲیلاتو نِش نجات، یِتھیو شرو نِش نجات، یِتھیو حٲدِثاتو نِش نجات۔ آمین یا رب العالمین۔ تٔمۍ ووٚن نہٕ ہنگہٕ منگے، دِل چھے گاڈ تَے ہۄکھِ مو تھاوُن، ذِکرِ ہُنٛد پوندِس لَسیو تَوَے۔ سرٛانے کوٚرُتھ جمعہ دۄہ مبارک، نٔے پلوے لٲگِتھ مبارک، مُشُکے مولُتھ مبارک، تیٖلے موٚتھُتھ مبارک، کنگی کٔرٕتھ مبارک، مگر دِل تہِ چھُنہ ژھانڈُن کینٛہہ تام۔ دِلس کیٛاہ دِکھ؟ دِل چھے گاڈ تَے ہۄکھِ مو تھاوُن، ذِکرِ ہُنٛد پوندِس لَسیو تَوَے۔ نماز چھے زمیٖنس پھل زن ووُن، ادبٕچ نیٚنٛد کرُس تہٕ کھسیو تَوَے۔ اردو تہِ چھِنہ کینٛہہ زانان، اوے چھُس منٛزٕ منٛزٕ ونان۔ نہ دنیا سے، نہ دولت سے، نہ گھر آباد کرنے سے، نہ دنیا سے، نہ دولت سے، نہ گھر آباد کرنے سے، تسلی دل کو ملتی ہے خدا کو یاد کرنے سے، تسلی دل کو ملتی ہے خدا کو یاد کرنے سے۔ اگر یژھان چھُکھ میٲنِس دِلس گژھِ قرار میلُن، دوا کوٗتاہ تہِ کھٮ۪کھ، بہٕ کرٕ نہٕ اِنکار، یِم بیمار تِم مہٕ کھیٚیِن دوا۔ بہٕ ونہٕ نہٕ دوا کھیوٚن چھُ شریعتس منٲفی، مگر روحٲنی دوا تہِ دِ پننِس جسمس، پننِس دِلس۔ روحٲنی دوا چھُے کوٚرمُت ذِکر بیان رۄبِ کائناتن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا وسبحوه بكرة وأصيلا. هو الذي يصلي عليكم وملائكته ليخرجكم من الظلمات إلى النور وكان بالمؤمنين رحيما. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وافتح لنا وافتح لهم فتحا قريبا، وعقلا كاملا وعلما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الغائبين. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. خۄداے چھُے تھزر نظر کرُن نظر، خۄداے چھُے تھزر نظر کرُن نظر، پیوٚمُت بہٕ چھُس پتھر۔ نظر کرُن نظر، پیوٚمُت بہٕ چھُس پتھر۔ نظر کرُن نظر، خۄداے چھُے تھزر۔ گژھے تہٕ گژھ کٔمِس، وَنے تہٕ وَن کٔمِس۔ رۄبا گژھے تہٕ تہٕ گژھ کٔمِس، وَنَے تہٕ وَن کٔمِس، ژےٚ رُس پنُن سفر، ژےٚ رُس پنُن سفر، نظر کرُم ندر، پیوٚمُت بہٕ چھُس پتھر، نظر کرُم ندر، خۄداے چھُے تھزر، نظر کرُم ندر، پیوٚمُت بہٕ چھُس پتھر۔ ژٕ مالکا کُلُک، ژٕ خالقا کُلُک۔ رۄبا ژٕ مالکا کُلُک، ژٕ خالقا کُلُک، بہٕ نوتوان بشر، بہٕ نوتوان بشر، ندر کرُم ندر، پیوٚمُت بہٕ چھُس پتھر، نظر کرُم ندر، خۄداے چھُے تھزر، نظر کرُم ندر، بہٕ پیوٚمُت چھُس پتھر۔ ؤلِتھ گم مےٚ چھِم نال، مےٚ حال چھُم بدحال۔ رۄبا ؤلِتھ گم مےٚ چھِم نال، مےٚ حال چھُم بدحال، سٮ۪ٹھاہ گوٚمُت بہٕ بے اثر، سٮ۪ٹھاہ گوٚمُت بہٕ بے اثر، نظر کر ندر، بہٕ پیوٚمُت چھُس پتھر، نظر کر ندر، خۄداے چھُے تھزر، نظر کر ندر، پیوٚمُت بہٕ چھُس پتھر۔ ژٕ عرشُکُے خۄدا، ژٕ فرشُکُے خۄدا۔ رۄبا ژٕ عرشُکُے خۄدا، ژٕ فرشُکُے خۄدا، ژےٚ پرٛٮ۪تھ کُنِچی خبر، ژےٚ پرٛٮ۪تھ کُنِچی خبر، نظر کر ندر، بہٕ پیوٚمُت چھُس پتھر، نظر کر ندر، خۄداے چھُے تھزر۔ ژٕ نَے بچاوِہم، نظر مےٚ ترٛاوِہم۔ رۄبا ژٕ نَے بچاوِہم، نظر مےٚ ترٛاوِہم۔ مےٚ ما زالی سکر، مےٚ ما زالی سکر، نظر کر ندر، بہٕ پیومُت چھُس پتھر، نظر کر ندر، خۄداے چھُے تھزر، نظر کر ندر، بہٕ پیومُت۔ چھُس پتھر۔ حمد و ثنا اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، درود و سلام سارنٕے انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ، چٲنِس تہٕ میٲنِس دِل کِس قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، جمعہ کِس موقعس پٮ۪ٹھ تۄہہِ مبارک۔ مسلمانو، أسۍ چھِ اللہ تعالیٰ ہن پننہِ بندگی خٲطرٕ پٲدٕ کٔرمٕتۍ، پننہِ عبادت خٲطرٕ پٲدٕ کٔرمٕتۍ۔ رب جلیل چھُ پننٮ۪ن بندن پننِس کلام مبینس اندر بہترین اندازس اندر سمجھاوان زِ عبادت کرنہٕ سۭتۍ چھُ تۄہے فٲیدٕ، دُنیٲوی فٲیدٕ تہٕ اُخروی فٲیدٕ۔ بہٕ چھُس بے نیاز، نہ چھُس بہٕ تُہنٛدِ نفعُک محتاج، نہ چھُ تۄہہِ طاقت کہِ تُہۍ ہیٚکِو نقصان واتنٲیِتھ پننِس ربس۔ البتہ اگر تُہۍ فرما بردار بٔنِو، عبادت گزار بٔنِو، بندگی بجا انن وٲلۍ بٔنِو، اکھ کٔرِو تُہۍ مقصد حیات پوٗرٕ، بیٚیہِ گژھِ تۄہہِ دُنیٲوی طور تہِ ترقی تہٕ اُخروی طور تہِ سُرخ رویی عطا۔ سورہ ذاریات کہِ حوالہٕ رب فرماوان، "وما خلقت الجن والانس الا لیعبدون"۔ بیٚیہِ کرہکھ نہٕ بہٕ جِن تہٕ انسان پٲدٕ مگر کٔرِم صرف تہٕ صرف پننہِ یوت عبادت خٲطرٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ لامِ تاکید، یعنی صرف تہٕ صرف پننہِ یوت عبادت خٲطرٕ۔ اتھ منٛز گژھِ نہٕ ذرہ برابر تہِ شریک آسُن بیٚیہِ کانٛہہ۔ سۄ مٲلی چھا، سۄ قولی چھا، سۄ بدنی چھا، سۄ مالٕچ تہٕ بدنٕچ مرکب عبادت چھا، یُتھ نہٕ اتھ اندر ذرہ برابر تہِ بیٚیہِ کانٛہہ کرِہُن شریک۔ رب فرماوان، "ما اريد منهم من رزق وما اريد ان يطعمون"۔ یُتھ نہٕ تۄہہِ خیال گژھِ، عبادت چھُ امہِ موٗجوٗب ربن کوٚرمُت حُکم، تاکہِ تُہۍ کٔرِو ربس رِزق بہم۔ رب دپان، بہٕ چھُس نہٕ تُہنٛدِ رِزقُک محتاج۔ رب فرماوان، بہٕ چھُس نہٕ تُہنٛدِ کھیاونُک محتاج، بلکہِ چھُس بہٕ سُہ رب، ان اللہ هو الرزاق ذو القوة المتین۔ بہٕ رب چھُس سُہ یُس زن سارنٕے روزی رسان، یُس زن طاقتہٕ وول، یُس زن زور آور، یُس سارنٕے کھیاوان، یُس سارنٕے چاوان، یُس سارنٕے رچھان، یُس سارنٕے لاگان، یُس سارنٕے شیلٹر دِوان، یُس سارنٕے پناہ دِوان، یُس سارنٕے ہٕنٛدِ رِزقُک منتظم اعلیٰ، یُس کائناتس منٛز مدبر اعلیٰ، یُس منتظم اعلیٰ۔ رب فرماوان، یُتھ نہٕ تۄہہِ خیال گُزرِ۔ یہِ چھِ تِژھٕے ہِش مثالہ کہِ دُنیاہس اندر یِم خۄجہِ چھِ، تِم چھِ پننٮ۪ن نوکرن کٲم کرناوان، پنُن دُنیا آباد کرناونہٕ خٲطرٕ، پنٕنۍ شہرت حٲصِل کرنہٕ خٲطرٕ، پنُن نفع حٲصِل کرنہٕ خٲطرٕ۔ رب فرماوان، بہٕ چھُس نہٕ تۄہہِ نِش یہِ یژھان عبادت کرنہٕ پتہٕ تُہۍ واتنٲیِو مےٚ نفع، تُہۍ دِیِو مےٚ شہرت، تُہۍ دِیِو رب العالمینس کُنہِ قٕسمُک فٲیدٕ۔ رب فرماوان، بہٕ چھُس خزانہٕ وول۔ کۭتیاہ خزانہٕ؟ ان گِنت خزانہٕ۔ مےٚ چھِ تِم مخلوقات، یِہُنٛد نہٕ تۄہہِ ناو تہِ معلوٗم، یِم ہر سطحس پٮ۪ٹھ تہٕ ہر قدمس پٮ۪ٹھ سربسجود در دربار حضرت اللہ جل جلالہ جل شانہ۔ وۄنۍ کیازِ چھِسو ونان تُہۍ بٔنِو عبادت گزار؟ وۄنۍ کیازِ چھِسو ونان تُہۍ بٔنِو فرما بردار؟ وۄنۍ کیازِ چھِسو ونان تُہۍ بٔنِو وفادار؟ رب فرماوان، بدری محمد رسول اللہ صلی اللہ علیہ وسلم، سنن ترمذی، حدیث نمبر 2466۔ فرماوان ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ان اللہ تعالیٰ یقول، بے شک اللہ تعالیٰ چھُ فرماوان، گوٚو حدیث قدسی۔ کیٛاہ چھُ رب فرماوان؟ یا ابن آدم، اے اولاد آدم، اے قیامتس تام ینہٕ والہِ نسلِ آدم منٛز اولاد آدم پنُن پان پیش کرن والہِ، تفرغ لعبادتی، فرصت ہسا کٔڑۍ زِ میانہِ عبادتہٕ خٲطرٕ۔ ظہرس کری آلو بٲنگ، عصرس کری آلو بٲنگ، مغربس کری آلو بٲنگ، عشاءس کری آلو، نفل کری آلو، فرض کری آلو، سنت کری آلو، مالی عبادت خٲطرٕ، بدنی عبادت خٲطرٕ، قولی عبادت خٲطرٕ۔ تفرغ لعبادتی، فرصت کٔڑۍ زِ، وقت کٔڑۍ زِ میانہِ عبادت خٲطرٕ۔ فٲیدٕ کیٛاہ چھُے؟ املأ صدرک غنی، دل کری پروردگار غنی، دلس کری وسعت عطا پروردگار، دلس کری سکون عطا پروردگار۔ فٲیدٕ چھُے پانس۔ املأ صدرک غنی، دل کری غنی عطا پروردگار، و اسد فقرک، غریبی کاسی عبادت کرنہٕ سۭتۍ پروردگار۔ اسہِ کیٛاہ سمجھمُت؟ زیادٕ محنت کرنہٕ سۭتۍ چھِ غربت ژلان، زیادٕ محنت کرنہٕ سۭتۍ چھِ، ایسا نہیں ہے۔ اللہ فرماتا ہے کہ اگر غربت تۄہہِ ژلراوٕنۍ چھو، پھر کیا کرنا ہے؟ تیٚلہِ چھو میٲنۍ عبادت کرٕنۍ۔ نماز گزار بٔنِو، روزدار بٔنِو، زکوٰۃ ادا کرن وٲلۍ بٔنِو، حج کرن وٲلۍ بٔنِو، عمرہ کرن وٲلۍ بٔنِو، ذکر کرن وٲلۍ بٔنِو، تلاوت کرن وٲلۍ بٔنِو، غریبی ژلرایِو ذاتِ پاکِ حضرت اللہ جل شانہ۔ وۄنۍ زن ترِ نہٕ کٲنٛسہِ فکرِ، وۄنۍ زن کرِ نہٕ کانٛہہ۔ وَإِلَّا تَفْعَلْ، اگر نہٕ ژٕ کرکھ، اللہ تعالیٰ کیٛاہ فرماوان؟ مَلَأْتُ یَدَیْکَ شُغْلًا، اتھٕ برے آوریر سۭتۍ۔ گوٚبری تھاوان یاد، اتھٕ برے آوریر سۭتۍ۔ یپٲرۍ دِتِکھ تھپہٕ، یپٲرۍ دِتِکھ تھپہٕ، ہۄتھ کارس تہِ دِکھ تھپھ، یتھ کارس تہِ دِکھ تھپھ، مگر برکتٕے کری نہٕ پروردگار، پوٗرٕے کری نہٕ پروردگار۔ اللہ اکبر۔ رب فرماوان، اتھٕ کرے آوُر، فرصتٕے میلی نہٕ 24 گھنٹن منٛز تلاوتس، فرصتٕے میلی نہٕ عبادتس، مگر ییٖژ محنت کرنہٕ پتہٕ تہِ کری نہٕ برکتٕے ذاتِ پاکِ حضرت اللہ۔ ملأت صدرک شغلا، دل کرے آوُر، دلس آسی نہٕ کُنہِ قٕسمٕچ ڈارس، کُنہِ قٕسمُک سکوٗن، کُنہِ قٕسمُک امن، کُنہِ قٕسمُک چین۔ دل آسی صرف آوارگی اندر۔ نمبر 1، ولم اسد فقرک، کِہِنۍ ژلرایی نہٕ غربت ذاتِ پاکِ حضرت اللہ۔ وۄنۍ اگر غربتس چھُکھ آمُت علاج ژھارنہِ، تیٚلہِ کیٛاہ چھُے کرُن؟ عبادت چھے کرٕنۍ۔ تیٚلہِ چھے کرٕنۍ، بندگی چھے کرٕنۍ، وفادار چھُے بنُن۔ اتھ بندگی منٛز چھے اہم عبادت، سُہ گوٚو ذکر اللہ۔ تیٚلہِ کٔرزِ ذکر اللہ۔ کیٛازِ رۄب چھُ ونان، یا ایھا الذین آمنوا اذکروا اللہ ذکرا کثیرا۔ سورہ احزاب۔ اے تِمو لوٗکو یِمو ایمان چھُ اوٚنمُت، اگرچہ آج کے اس مبارک موقع پہ یہاں پہ چند مہمانان گرامی بھی ہیں، جن کو ہماری زبان سمجھ نہیں آتی ہے، ان کے لیے مجھے لگتا تھا کہ میں آج اردو میں ہی آپ کے سامنے بات رکھوں، لیکن یہاں پہ چند بزرگ بھی تشریف فرما ہے، کچھ مائیں بھی تشریف فرما ہے، جن کو شاید اردو سمجھنے میں بہت زیادہ دقت محسوس ہوگی، اس لیے میں ان مہمانان گرامی سے معذرت خواہ ہوں، معافی کا خواستگار ہوں کہ میں آپ کے سامنے اپنی زبان میں ہی بات رکھنے کا یہاں پہ مکلف ہوں، اور اردو میں بات رکھنا میرے لیے یہاں پہ گراں ہے، مشکل ہے، اس لیے کہ یہاں پہ اکثریت ان لوگوں کی ہے جو لوگ اردو سمجھنے سے قاصر ہے۔ اس لیے میں معذرت خواہ ہوں، معافی کا خواستگار ہوں، اور انشاءاللہ اپنے عزیز سے میری گزارش رہے گی کہ اس خطبے کو انشاءاللہ بعد میں ترجمے کے ساتھ اپلوڈ کیا جائے، تاکہ وہ بھی اس میسج سے مستفید و مستفیض ہو جائے جو آج بہت طویل سفر طے کر کے یہاں پہ جمعہ کے موقع پہ اپنی حاضری ممکن بنائے ہوئے ہے۔ اللہ ان کی حاضری کو بھی اپنے ہاں قبول فرمائے اور ہماری حاضری کو بھی اپنے ہاں قبول فرمائے۔ آمین یا رب العالمین۔ رب چھُ فرماوان، یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو ایمان چھُ اوٚنمُت، تُہۍ کیٛاہ کٔرِو؟ اذکروا اللہ ذکرا کثیرا۔ یہِ نہٕ تھکہِ زِ نہٕ، وٕچھ کِتھ پٲٹھۍ چھُ سمجھاوان، تھکاوٹ کٔرۍ زِ نہٕ محسوٗس۔ اذکروا اللہ، اللہ تعالیٰ سٕنٛز ذِکر کٔرۍ زِ۔ کۭژاہ؟ ذکرا کثیرا، کثرت سان کٔرۍ زِ ذِکر در دربارِ حضرت اللہ۔ بیٚیہِ، وسبحوہ بکرۃ واصیلا، بیٚیہِ کٔرۍ زِ پاکیزگی بیان، بیٚیہِ کٔرۍ زِ پٲکی بیان، بیٚیہِ کٔرۍ زِ عظمت بیان، بیٚیہِ کٔرۍ زِ بڑٲیی بیان، بیٚیہِ کٔرۍ زِ کبریٲیی بیان، بیٚیہِ کٔرۍ زِ بلندی بیان پننِس رب سٕنٛز صُبحن تہٕ شامن میانہِ بندہ کثرت سان۔ انعام کیٛاہ دِیہِ پروردگار؟ علاج ژھانٛڈنہِ چھُکھ آمُت۔ فرماوان پروردگار، ہو الذی یصلی علیکم، بہٕ رب چھُسی ژےٚ پٮ۪ٹھ تیٚلہِ پننہِ رحمتُک نزول کرن وول۔ گژھکھ نا از یتھ جماعتس مہربان، کرکھ نا پننہِ رحمتُک نزول، کرکھ نا پننہِ مغفرتُک نزول، کرکھ نا پننہِ برکتُک نزول، کرکھ نا کامیٲبی ہُنٛد نزول، کامرٲنی ہُنٛد نزول۔ یِم وٕنکیٚنس ییٚتہِ چھِ پریشان، بٹوٲرِس اندر تِم مسلمان، گنڈبلٕکۍ تِم مسلمان، یِمن وٕنہِ ترٛےٚ لاشہِ چھنہٕ اتھے یِوان۔ اے مہربان گژھن والہِ پروردگار، گژھکھ نہ جمعہ کِس موقعس پٮ۪ٹھ مہربان، دِکھ نہ تِمن جسدِ خاکی واپس، تاکہ یۄس پھلوٲے گٔمٕژ موج، تٔمِس میلہِ ہے سکوٗن تہٕ قرار۔ یِم پھلوایہِ گٔمژٕ ماجہِ، تِمن میلہِ ہے سکوٗن تہٕ قرار۔ یِمن پانٛژھ دۄہ ووت از بے قرار، یِم دٔریاو بٔٹھِس پٮ۪ٹھ پنٕنۍ دۄہل تہِ گُزارن، روتل تہِ گُزارن۔ از میلہِ مےٚ پننِس گوٚبرٕ سٕنٛز لاش، از میلہِ مےٚ پننِس بالغ فردٕ سٕنٛز لاش، از میلہِ مےٚ پننِس معصوم سٕنٛز لاش۔ گژھ حض جمعہ کِس موقعس پٮ۪ٹھ مہربان، یِمن بے قرار دِلن کر قرار عطا، یِمن بے سکوٗن وجوٗدن کر سکوٗن عطا۔ ییٚتہِ اور دِ ہر جایہِ یِتھیو حٲدثاتو نِش نجات، یِتھیو وٲرِداتو نِش نجات، یِتھیو غٲیلاتو نِش نجات، یِتھیو شرو نِش نجات، یِتھیو حٲدثاتو نِش نجات۔ آمین یا رب العالمین۔ هو الذی یصلی علیکم، سُہ رب چھُ ذِکر کرنہٕ سۭتۍ گژھان مہربان، سُہ چھُ پننہِ رحمتُک نزول کران۔ اگر یژھان چھُکھ میٲنِس گرس منٛز گژھِ رحمت نٲزِل گژھٕنۍ، رب چھُے دپان صُبحن شامن بٔنۍ زِ کثرت سان میٲنۍ پٲکی بیان کرن وٲلۍ، دۄہلہِ تہِ بٔنۍ زِ ذِکر کرن وول، روتلہِ تہِ بٔنۍ زِ ذِکر کرن وول در دربارِ حضرت اللہ۔ وملائکتہ، فرماوان، بہٕ یوت کرے نہٕ رحمتُک نزول، یِم ملائکۃ المقربین چھِ، تِم تہِ کرن چانہِ خٲطرٕ رب سٕنٛدِ دربارٕ دعا۔ مولوی صٲب کوٗتاہ آسہِ، مگر توتہِ چھُ گۄناہگار۔ عالم کوٗتاہ آسہِ، توتہِ چھُ گۄناہگار۔ مگر ملائکۃ المقربین چھِ معصوم، تِم چھِ گۄناہ نِش پاک و صاف۔ ذِکر کرن وٲلۍ سٕنٛدِ خٲطرٕ چھِنہٕ صرف رب العالمین یوت رحمتُک نزول کران۔ رب فرماوان، یِم میٲنۍ ملک چھِ، یِم پاکیزٕ مخلوق چھِ، یِم تہِ چھِ چانہِ خٲطرٕ کران رب العالمین سٕنٛدِ دربارٕ دعا۔ ربا، یہِ چھُ ذِکر کرن وول، أمِس کر پنٕنۍ کامیٲبی عطا، أمِس کر پنٕنۍ کامرٲنی عطا۔ آمین یا رب العالمین۔ لیخرجکم من الظلمات الی النور۔ انہِ گٔٹہِ منٛز چھُکھا پھٔسِتھ؟ پریشٲنی منٛز چھُکھا پھٔسِتھ؟ غمن منٛز چھُکھا پھٔسِتھ؟ ہمن منٛز چھُکھا پھٔسِتھ؟ غربتس منٛز چھُکھا پھٔسِتھ؟ لاچٲری منٛز چھُکھا پھٔسِتھ؟ بے بسی منٛز چھُکھا پھٔسِتھ؟ بٮ۪مار دٲری منٛز چھُکھا پھٔسِتھ؟ رب چھُ فرماوان، "لِیُخْرِجَکُم مِّنَ الظُّلُمَاتِ إِلَى النُّورِ۔" ییٚلہِ ذِکِر کرن وول بنہِ، انہِ گٹیو نِش دی پروردگار نجات، غاشس منٛز دی جاے ذاتِ پاکہِ حضرت اللہ۔ کر حض یہِ سورُے ییٚمہِ جماعت سٕنٛدِ حق قبوٗل، سانٮ۪ن والدینن ہٕنٛدِ حق قبوٗل، ونن وٲلۍ سٕنٛدِ حق قبوٗل، بوزن وٲلۍ سٕنٛدِ حق قبوٗل۔ آمین۔ وکان بالمؤمنین رحیما۔ پٔزۍ پٲٹھۍ چھُ مومن بندن سۭتۍ رحم کرن وول ذاتِ پاکہِ حضرت اللہ۔ مومن بندن پٮ۪ٹھ چھُ مہربان تہٕ رحم کرن وول ذاتِ پاکہِ حضرت اللہ۔ مگر ربن چھُ تھوٚومُت شرط، "فاذکرونی اذکرکم واشکروا لی ولا۔" تیٚلہِ کرے پننہِ رحمتُک ندول، ییٚلہِ میون ذِکِر کرن وول بنکھ۔ تیٚلہِ تھیٚکہِ چون فرشتن منٛز پروردگار، ییٚلہِ ژٕ ذِکِر کرن وول بنکھ۔ نتہٕ اگر عیٖز دۄہ کیرم بورڈ گیُنٛدُتھ، نتہٕ اگر عیٖز دۄہ تاس گیُنٛدُتھ، نتہٕ اگر عیٖز دۄہ فِلمہٕ وٕچھتھ، نتہٕ اگر شوالُک ژٔنٛدٕر نیرنہٕ پتہٕ جمعہ گوٚوُے مشربٕے، نتہٕ اگر شوال نیرنہٕ پتہٕ تلاوت گوٚوُے مشربٕے، نتہٕ اگر شوالُک ژٔنٛدٕر نیرنہٕ پتہٕ ذِکِر گٔیی مشربٕے، نتہٕ اگر شوالُک ژٔنٛدٕر نیرنہٕ پتہٕ باجماعت نماز گٔیی مشربٕے، نتہٕ اگر شوالُک ژٔنٛدٕر نیرنہٕ پتہٕ دوٗنہِ اکہِ اکھ جمعہس دوٚپُتھ، مےٚ چھُ پوٚرمُت ماہِ رمضانس اندر وقتس پٮ۪ٹھ جمعہ، نتہٕ اگر امہِ پتہٕ گوٚوُے اجتماع مشربٕے، امہِ پتہٕ گوٚوُے رب العالمین سٕنٛز ذِکِر مشربٕے، پھر تیار رہو، اللہ کے ہاں مہلت ہے، اللہ کے ہاں ایک وقت مقرر ہے، پھر جب اللہ پکڑتا ہے، کوئی چھڑانے والا؟ آج دبئی کی حالت دیکھیے، کوئی چھڑانے والا ہے؟ کوئی ان کو اللہ کے قہر سے بچانے والا ہے؟ کیوں؟ کیونکہ لگتا تھا کہ وہ اللہ کے باغی بنے ہوئے ہیں، ان کو اللہ یاد نہیں رہا۔ اللہ نے ان کو بہت کچھ دیا، لیکن وہ مغربی تہذیب کے دلدادہ بن گئے، وہ یورپن کلچر کے دلدادہ بن گئے۔ ان کو داڑھی رکھنا اب گراں گزرتا ہے، ان کو ٹخنوں سے پاجامہ اوپر رکھنا اب مشکل ہوتا تھا۔ ان کو لگتا تھا کہ ہمیں فیشنیبل اپنے آپ کو پیش کرنا ہے، ہمیں رسم و رواج میں اپنے آپ کو پیش کرنا ہے۔ شوپین کیو، پلوامہ کیو، اسلام آباد کیو، بنڈ پورِ کیو، کپوارِ کیو، کۄلگامہِ کیو، سری نگرٕ کیو، یِمن یٲری کٔروٕ پروردگارن ژوٗنٛٹھۍ سوزنہٕ سۭتۍ۔ یُتھ نہٕ ژوٗنٛٹھٮ۪ن ہٕنٛز رۄپیہِ واتنہٕ پتہٕ مشربٕے گژھِ رب العالمین سُنٛد دیٖن۔ یُتھ نہٕ تاجرس تجارتس منٛز برکت گژھنہٕ سۭتۍ مشربٕے گژھِ اللہ تعالیٰ سٕنٛز یاد، مشربٕے گژھِ اللہ تعالیٰ سٕنٛز عبادت۔ فرماوان، نہ چھُ رۄپین سکوٗن، نہ چھُ گاڑٮ۪ن سکوٗن، نہ چھُ جہازن سکوٗن، نہ چھُ پلون سکوٗن، نہ چھُ شکل صوٗرتس سکوٗن۔ اگر سکوٗن چھُ ضروٗرت، سورہ رعد کھوٗلِو۔ فرمان، الذين آمنوا وتطمئن قلوبهم بذكر الله، ألا بذكر الله تطمئن القلوب۔ سٲری چھِ دِوان مولوی صٲبس، عالم صٲبس، مفتی صٲبس، پننِس کٲنٛسہِ ہمسایس ہمیشہِ دروازس دستک، دعا حض کٔرۍزِ۔ از چھُ جمعہ، از چھُ پوٚز، دعا کٔرِو۔ یِم نٮ۪برٕ بٮ۪مار، مےٚ اوس ابو معاویہ چھُ گوٚبُر اکھ، سُہ اوس مےٚ ونان، مےٚ چھُ پنُن دوس بٮ۪مار، تس کٔرِن اللہ تعالیٰ شفایہِ کاملہ عطا، شفایہِ عاجلہ کٔرنس عطا۔ نواز صٲب اوس ونان، پنُن گوٚبُر اکھ چھُ بٮ۪مار، سُہ چھُ ییٚتے جمعہ پران، تس کٔرِن رب العالمین شفایہِ کاملہ۔ نٮ۪برٕ چھِ آوُٹ آف سٹیٹ کینٛہہ ایڈمٹ وٕنکیٚنس ہسپتالن اندر بغرض علاج، واتنٲونکھ صحیح سالم پننِس عیالس اندر۔ ییٚتہِ کٮ۪ن ہسپتالن منٛز یِم پیٖرو جوان، مرد زن، بزرگ، لۄکٕٹۍ ماجہِ کورِ ایڈمٹ، تِمن سارنٕے کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ آمین۔ مگر بے قرار چھُ سورُے قوم۔ اگر قرار چھُ ضروٗرت، تیٚلہِ کیٛاہ چھُ ضروٗرت؟ الذين آمنوا وتطمئن قلوبهم بذكر الله۔ فرماوان، یِمو لوٗکو ایمان چھُ اوٚنمُت، تِمن چھُنہٕ رِستو، کبابو، گۄشتابو، یکھنہِ سۭتۍ چھُنہٕ تِمن سکوٗن میلان۔ یہِ گٔے جسمٲنی ضروٗرت۔ کُنہِ ساتہٕ اگر کھٮ۪مو تہِ لا بأس فیہ، دۄہے اگر کھٮ۪مو لا بأس فیہ۔ اتھ چھُنہٕ حرجہِ کانٛہہ۔ اگر رۄبن سوٗزمُت آسہِ عیال کھیاوہن تہٕ چاوہن، لا بأس فیہ، مگر رِستس تہٕ گۄشتابس منٛز چھُنہٕ سکوٗن۔ با ایمان چھِ سکوٗن لبان کتھ منٛز؟ الذین آمنوا وتطمئن قلوبهم بذکر اللہ۔ یِمو لُکو ایمان چھُ اوٚنمُت، تِہنٛدٮ۪ن دِلن چھُ قرار میلان کمہِ سۭتۍ؟ رۄبہٕ سٕنٛدِ ذِکرِ سۭتۍ۔ الا خبردار، بذکر اللہ تطمئن القلوب۔ خبردار، اللہ تعالیٰ سٕنٛزِ ذِکرِ منٛزٕے چھُ دِلن ہُنٛد اطمینان، دِلن ہُنٛد قرار، دِلن ہُنٛد۔ شیخ نور الدینس ژٔج نہٕ ہوٲیی کرٛٮ۪کھ نیٖرِتھ ہنٛگہٕ منٛگہٕ، سٲری پٔرِو رحمت اللہ علیہ۔ کیازِ الزام لگاینو، اگر نہٕ پٔرِو رحمت اللہ علیہ، میڈیا چھُ وننو یِم چھِنہٕ اولیاء کرامن ماننٕے۔ تِم کھیٚینس رِستہٕ، بیٚیہِ کھیٚینس شیٖریٖن، بیٚیہِ کھیٚینس گۄشتاب تِہنٛدِس ناوس پٮ۪ٹھ۔ تِمن باسیو أسۍ چھِ مانان، مگر اگر رحمت اللہ علیہ گوٚوٕ مشرب، تِم دپنو یِم چھِو نہٕ مانان۔ وٕچھ، وۄنۍ ما پوٚر نہٕ شیخ نور الدینس، سٲری پٔرِو رحمت اللہ۔ تٔمۍ ووٚن نہٕ ہنٛگہٕ منٛگے، دِل چھے غارتے ہۄکھِ مو تھاوُن، ذِکرِ ہُنٛد پوندِس لسیو توے۔ سرٛانے کوٚرُتھ جمعہ دۄہ مبارک، نٔے پلوے لٲگِتھ مبارک، مُشُکے موٚلُتھ مبارک، تیٖلے موٚتھُتھ مبارک، کنگی کٔرٕتھ مبارک، مگر دِل تہِ چھُنہ ژھانڈان کینٛہہ تام۔ دِلس کیٛاہ دِکھ؟ دِل چھے غارتے ہۄکھِ مو تھاوُن، ذِکرِ ہُنٛد پوندِس لسیو توے۔ نماز چھے زمیٖنس پھل زن ووُن، ادبٕچ نٮ۪نٛد کرُس تہٕ کھسیو توے۔ اردو تہِ چھِنہ کینٛہہ زانان، اوے چھُس منٛزٕ منٛزٕ ونان۔ نہ دنیا سے، نہ دولت سے، نہ گھر آباد کرنے سے، نہ دنیا سے، نہ دولت سے، نہ گھر آباد کرنے سے، تسلی دل کو ملتی ہے خدا کو یاد کرنے سے، تسلی دل کو ملتی ہے خدا کو یاد کرنے سے۔ اگر یژھُن چھُکھ میٲنِس دِلس گژھِ قرار میلُن، دوا کوٗتاہ تہِ کھٮ۪کھ، بہٕ کرٕ نہٕ اِنکار، یِم بٮ۪مار تِم مہٕ کھیٚیِن دوا۔ بہٕ ونہٕ نہٕ دوا کھیوٚن چھُ شریعتس منٲفی، مگر روحٲنی دوا تہِ دِ پننِس جسمس، پننِس دِلس۔ روحٲنی دوا چھُے کوٚرمُت ذِکر بیان رۄبِ کائناتن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سنن ترمذی، سنن ابن ماجہ، مسند احمد، ابو الدرداء راوی، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرمان، الا انبئکم، دۄہا بنیو واز پوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، دۄہا بنیو خطبہٕ دیُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ الفاظ، الا انبئکم، اڑٮ۪ن روایتن اندر الا اخبرکم، کیٛاہ بہٕ دِمہٕ نا تۄہہِ خبر واز بوزن والیو؟ کیٛاہ بہٕ دِمہٕ نا تۄہہِ اطلاع واز بوزن والیو؟ بخیر اعمالکم، بہترین عمل یۄس تۄہہِ، بہترین عمل۔ یہِ چھُ واز پران محمد رسول اللہ۔ عملہٕ چھِ سارے بہتر، مگر یتھ حدیثس منٛز ووٚنُکھ، کیٛاہ بہٕ ونہٕ نا تۄہہِ بہترین عمل کیٛاہ چھُ تُہنٛدِ خٲطرٕ؟ وازکاکم عند ملیککم۔ یہِ عمل چھُ سٮ۪ٹھاہ پاکیزٕ، سٮ۪ٹھاہ ٹٲٹھ در دربارِ حضرت اللہ۔ یہِ عمل چھُ سٮ۪ٹھاہ محبوب، یہِ عمل چھُ سٮ۪ٹھاہ خۄش، یہِ عمل چھُ سٮ۪ٹھاہ پاک در دربارِ حضرت اللہ۔ وُنہِ چھِ تعریٖفٕے چلان کمہِ عملہِ ہٕنٛدۍ؟ زٕ بوٗزوٕ تۄہہِ۔ گۄڈٕنیُک کیٛاہ بوٗزوٕ؟ یہِ چھُ بہتریٖن عمل۔ دوٚیِم چھُ، یہِ چھُ محبوب عمل، یہِ چھُ خۄش کروٕنۍ عمل، یہِ چھُ پاکیزٕ عمل در دربارِ حضرت اللہ۔ ترٛیٚیِم تہِ بوٗزِو، وَأَرْفَعِهَا فِي دَرَجَاتِكُمْ۔ امہِ ذٔریعہٕ، امہِ عملہِ ہٕنٛدِ ذٔریعہٕ بڑایہِ تُہنٛدۍ درجات پروردگار۔ جنتس تہِ چھِنہ درجات، چھِس نا؟ رۄبس ییٚلہِ جنت گژھِ منٛگُن، کُس جنت منٛگِہُس؟ عام جنت نہٕ کینٛہہ، جنت الفردوس۔ جنت الفردوس، تھوٚد جنت۔ فرماوان، امہِ عملہِ ہٕنٛدِ ذٔریعہٕ چھُ تُہنٛدۍ درجات کران بلند پروردگار۔ وخير لكم من إنفاق الذهب والورق۔ یہِ عمل چھو تیٖژ محبوب رب العالمین سٕنٛدِ دربار سۄنہٕ کھۄتہٕ زیادٕ خرچاونہٕ کھۄتہٕ محبوب، دینار خرچاونہٕ کھۄتہٕ زیادٕ محبوب، چٲنۍ خرچاونہٕ کھۄتہٕ زیادٕ محبوب۔ یُس سۄن خرچاوان، تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ محبوب، یُس چٲنۍ خرچاوان، تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ۔ کۭتیاہ بوٗزوٕ تعریٖف؟ بیٚیہِ تہِ بوٗزِو، وخير لكم من أن تلقوا عدوكم۔ یہِ عمل چھو بہتر، تُہۍ گٔژھِو دُشمنس سۭتۍ کرن مُٹبیڑ۔ یُس اسلامُک دُشمن، تٔمِس سۭتۍ گٔژھِو لڑنہٕ خٲطرٕ گژھن مُٹبیڑ کرن۔ فتضربوا أعناقهم ويضربوا أعناقكم۔ سُہ تُلہِ تُہنٛز گردن تہٕ تُہۍ تُلِو تٔمۍ سٕنٛز گردن۔ امہِ عملہِ ہٕنٛدِ کھۄتہٕ تہِ چھُ بہتر یِہوٚے عمل۔ اللہ اکبر۔ تعریٖف بوٗزِو عملہِ ہٕنٛدِ۔ دُشمنس سۭتۍ لٔڑِو، سُہ تُلِوٕ تُہنٛز گردن، تُہۍ تُلِو تٔمۍ سٕنٛز گردن۔ امہِ کھۄتہٕ تہِ چھُ بہتر یہِ عمل۔ ییٚلہِ صحابو ییٖژ بشارت تہٕ ییٖژ عظمت بوٗز کمہِ عملہِ ہٕنٛز، قالوا بلى۔ ضروٗر ؤنِو حظ، یہِ کس عمل چھُ یتھ ییٖژاہ عظمت چھِ؟ أسۍ حظ چھِ یہِ عمل عملہِ منٛز اننہٕ خٲطرٕ تیار۔ قال ذكر الله تعالى۔ یہِ عمل گٔے، تُہۍ کٔرِو بار بار ذِکِر در دربارِ حضرت اللہ۔ ییٚلہِ تُہۍ بار بار سبحان اللہ، الحمد للہ، اللہ اکبر، لا حول ولا قوة الا، سبحان اللہ وبحمدہ، سبحان اللہ العظیم، سبحان اللہ وبحمدہ، سبحان اللہ العظیم، حسبنا اللہ نعم الوکیل، لا الہ الا انت سبحانک انی کنت من الظالمین، حسبی اللہ لا الہ الا هو علیہ توکلت وهو رب العرش العظیم۔ اسأل اللہ العظیم رب العرش العظیم ان یشفیک۔ یِم ساری کلمات تھٲیِو جٲری۔ فرمان، یہِ چھو ییٖژاہ تھٔز عمل در دربارِ حضرت اللہ، مگر ہاے سوے قسمت، ہاے سوے قسمت۔ سلام چھِ آسان پھِرنَے تہٕ موبایلَس چھِ تھپھ۔ نِندرِ چھِ آسان أچھ کھولنَے تہٕ موبایلَس چھِ مشربٕے چھُ گژھان، الحمد للہ الذی احیانا بعد ما اماتنا والیہ النشور۔ کالچن پرِ ہا کلمات، مگر یہِ چھُ موبایلس گِنٛدان گِنٛدان آرام لبان۔ أمِس چھُ گژھان سورہ فاتحہ مشرب، أمِس چھُ گژھان سبحان اللہ 33 لٹہِ پرُن مشرب، أمِس چھُ گژھان الحمدللہ 33 لٹہِ پرُن مشرب، أمِس چھُ گژھان 34 لٹہِ اللہ اکبر پرُن مشرب، أمِس چھُ گژھان سورہ ملک پرُن مشرب، أمِس چھُ گژھان آیت الکرسی پرٕنۍ مشرب، أمِس چھُ گژھان سورہ بقرٕکۍ ٲخری زٕ آیہِ پرٕنۍ مشرب، أمِس چھُ گژھان سورہ حشرٕکۍ ٲخری ترٛےٚ آیہِ پرُن مشرب، أمِس چھُ گژھان قل یا ایھا الکافرون پرُن مشرب، أمِس چھُ گژھان قل ھو اللہ احد ترٛیٚیہِ لٹہِ پرُن مشرب، أمِس چھُ گژھان قل اعوذ برب الفلق ترٛیٚیہِ لٹہِ پرُن مشرب، أمِس چھُ گژھان قل اعوذ برب الناس ترٛیٚیہِ لٹہِ پرُن مشرب، أمِس چھُ گژھان بسمک اللہم اموت و احیا پرُن مشرب، أمِس چھُ گژھان اللہم قنی عذابک یوم تبعث عبادک مشرب، أمِس چھُ گژھان اللہم انی اسلمت وجہی الیک وفوضت امری الیک والجأت ظہری الیک رغبة ورهبة الیک لا ملجأ ولا منجا منک الا الیک۔ اللہم آمنت بکتابک الذی انزلت وبنبیک الذی ارسلت۔ أمۍ چھِنہٕ یِم دعا یاد کٔرمٕتۍ، أمۍ چھُ موبایل چلومُت دُکانس پٮ۪ٹھ، مکانس پٮ۪ٹھ، مسجدِ اندر، سڑکہِ پکان پکان، گاڑِ کھسان کھسان، 10 نفر چھِ آسان مہمان، دہوے نفر چھِ آسان موبایلس سۭتۍ آوُر، کتھ کرنس چھِنہٕ أکِس اکھ سۭتۍ فرصت۔ کیازِ سٹیٹس چھُ کینٛہہ تام نوٚو آمُت، میسیج چھِ کینٛہہ تام نوٚو آمٕژ۔ حالانکہ تعلیٖم کیٛاہ ٲس؟ اذا مررتم بریاض الجنہ۔ گوٚبرو، یاد ہسا تھٲیزیو، یہِ خطبہٕ للنٲیزیو پننِس ذہنس منٛز، دٔپِو انشاءاللہ۔ یہِ خطبہٕ للنٲیزیو پننِس دِلس منٛز، دٔپِو انشاءاللہ۔ اتھ خطبس پٮ۪ٹھ کرِ ونن وول تہِ عمل، بوزن وٲلۍ تہِ عمل انشاءاللہ۔ فرمووُکھ سنن ترمذی کہِ حوالہٕ، مسند احمد کہِ حوالہٕ، راوی چھُ حضرت انس بن مالک، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرمووُکھ، اذا مررتم برياض الجنة، ییٚلہِ تُہۍ جنت کیو ڈوریو منٛز ٲسِو پکان، یتھ چھِنہ ونان، یہِ ہسا چھُ زٔمیٖن ڈوٗر، زٔمیٖن ڈوٗر حض۔ فرمووُکھ، ییٚلہِ تُہۍ جنت کٮ۪ن باغیچہن منٛز ٲسِو پکان، جنت کیو ڈوریو منٛز ٲسِو پکان، فارتعوا، اتہِ ٲسۍزیو خوب کھایا کرو، خوب کھایا کرو۔ جب آپ جنت کے باغیچہ میں اپنے آپ کو پاؤ گے تو وہاں پہ خوب کھایا کرو، وہاں پہ شکم سیر ہو کے نکلو، وہاں پہ بھوکا مت رہو، وہاں پہ خوب کھا کے واپس جاؤ۔ قالوا يا رسول الله صلى الله عليه وسلم، وما هي رياض الجنة؟ جنت میلہِ ییٚلہِ مرو، ییٚلہِ قیامت گژھِ بپا، مگر ییٚتہِ تہِ چھا کینٛہہ جنتٕکۍ ڈوٗرۍ؟ جنتٕکۍ ڈوٗرۍ چھا؟ زٕ کتھٕ تھٲیزیو یاد، یِم لگنو بکار، یِم لگنو گوٚبرۍ میٲنۍ تھاوان یاد، بُزرگ تہِ تھاوان، ماجہِ تہِ تھاوان۔ فرمووُکھ، اگر یژھان چھُو دُنیاہس منٛز تہِ کینٛہہ ٹایم جنتس منٛز گُزارُن، زٕ کتھٕ تھٲیزیو یاد۔ اکھ گژھِ بِہُن علماہن ہٕنٛزِ مجلس منٛز۔ کمن ہٕنٛزِ مجلس منٛز؟ یوٚتتھ تامتھ علماہن ہٕنٛزِ مجلس منٛز چھُ بیٚہوان، توٚتام کتہِ چھُ آسان؟ جنتس منٛز۔ کتہِ چھُ آسان؟ یہِ چھُنہٕ جمعہ ہنگہٕ منگے کینٛہہ، یہِ چھُنہٕ ہنگہٕ منگے اجتماع کینٛہہ، یہِ چھُنہٕ ہنگہٕ منگے درس کینٛہہ، یہِ چھُنہٕ ہنگہٕ منگے سبق کینٛہہ۔ فرمووُکھ، اگر یژھان چھُ دُنیاہس منٛز تہِ کینٛہہ وقت گُزارُن کتہِ؟ جنتس منٛز۔ تیٚلہِ کتہِ گژھِ بِہُن؟ علماہن سۭتۍ منٛزٕ منٛزٕ بیٚہوان چھِوا؟ بِہُن گژھِ۔ نمبر 1۔ نمبر 2، ییٚلہِ عرض آو کرنہٕ، جنتٕکۍ ڈوٗرۍ کم چھِ؟ فرمو رسول اللہ صلی اللہ علیہ وسلم، قال حلق الذکر، قال حلق الذکر۔ فرمووُکھ، ذکرِ ہٕنٛز مجلس، ذکرِ ہٕنٛزن مجلسن منٛز ییٚلہِ بیٚہوان ٲسِو، زن چھُو بیٚہوان جنت کٮ۪ن ڈورٮ۪ن منٛز۔ اللہ اکبر۔ اتہِ ٲسۍزیو خوب کھایا کرو، خوب کھایا کرو، خوب شکم سیر ہو کے یہاں سے واپس پلٹو۔ اس کا معنی کیا ہے؟ اس کا مطلب کیا ہے؟ اس کا مفہوم کیا ہے؟ جب آپ سلام پھیرنے کے بعد مسجد میں ٹھہرو گے، وہاں پہ خوب ذکر کیا کرو۔ مسجد منٛز بیہنہٕ پتہٕ ٲسۍزیو ذکر کران، وقت ٲسۍزیو نہٕ ضایع کران۔ تلاوتُک موقعہٕ میلہِ تلاوت، درود پرنُک موقعہٕ میلہِ درود پٔرۍزیو، اذکار پرنٕکۍ موقعہٕ میلہِ اذکار کٔرۍزیو۔ مسجد منٛز یُتھُے تُہۍ آیِوٕ نمازِ خٲطرٕ، امامس سۭتۍ پٔروا نماز، الحمدللہ۔ پتہٕ ییٖتِس کالس بِہِو، تُہۍ چھِو نمازِ منٛزٕے۔ نمازِ کوٗتاہ ثواب؟ سلام پھِرِتھ تہِ چھِو نمازِ منٛزٕے۔ میں نہیں کہتا ہوں، حدیث کہتا ہے۔ میں نہیں کہتا ہوں، حدیث کہتا ہے۔ سلام پھیرنے کے بعد جتنا وقت ایک نمازی مسجد میں گزارتا ہے، گویا وہ نماز ہی میں شمار ہوتا ہے۔ گویا وہ کس میں شمار ہوتا ہے؟ نماز ہی میں شمار ہوتا ہے۔ اور آپ کے لیے کوئی عام امام اور مولوی دعا نہیں کرتا ہے، آپ کے لیے اللہ کے فرشتے دعا کرتے ہیں، اللہم اغفرہ، اللہم ارحمہ۔ اے اللہ، جو گھر سے مسجد تک آیا، امام کے ساتھ باجماعت نماز ادا کی، اس کے بعد ابھی مسجد میں ہی ٹھہرا ہوا ہے، ہم فرشتے اس کے لیے دعا کرتے ہیں، اللہم اغفرہ، اللہم ارحمہ۔ اے اللہ، ایسے نمازی کو اپنے ہاں رحم فرما، ایسے نمازی کو اپنے ہاں مغفرت سے نواز، ایسے نمازیوں کو اپنی مغفرت سے نواز، اپنی رحمت سے نواز۔ اللہ اکبر۔ مگر وُنہِ چھُ آسان سلام پھِرنَے، مسجد منٛز تہِ چھِ دِوان تھپھ۔ کتھ حض؟ موبایلس سۭتۍ۔ گۄڈٕ چھُنہٕ تران قومس فکرے۔ دوٗنہِ 1 چھِ پیشن گژھان شروٗع، 1 بجہِ تہِ چھِ فون کران، وۄنۍ زن ژٹو فون مسجد منٛز، دوٚیِم چھُ سۭتی کران۔ پتہٕ چھُنہٕ فکرے تران، اما یہِ چھا نماز پران، یہِ فون کرن وول۔ واریاہن چھُس بہٕ روب تہِ کران۔ روٗدمُت آسہِ کُنہِ ساتہٕ وشفن یَلہٕ فون، أمِس چھِ پتہ 1 بجہِ چھِ نماز، أمِس چھِ پتہ 4:20 چھُ دِگر، أمِس چھِ پتہ فجر ہسا چھُ آز 4:50، أمِس چھِ یہِ پتہ، مگر یہِ چھُ امہِ پتہٕ تہِ کران نمازِ وقتن تہِ فون۔ پتہٕ زن ژٹوہس، یہِ چھُ دُبارٕ کران فون۔ وجہ کیٛاہ چھُ؟ دراصل چھُنہٕ یہِ نمازِ ہُنٛد پابند آسان، دراصل چھُنہٕ یہِ نمازِ ہُنٛد پابند آسان۔ ییٚلہِ رۄب سٕنٛدِ خٲطرٕ فلایٹ موڈ تھاوو، أڑِس گنٹس، گنٹس، جمعہ دۄہ آسہِ، اجتماع آسہِ، نماز آسہِ، تیوٗت فٲیدٕ دی فلایٹ موڈ تھاونہٕ سۭتۍ۔ اکھ میلی ذکر کرنس سکوٗن، بیٚیہِ کری پننہِ رحمتُک نزول ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یُتُے یوت نہٕ کینٛہہ، گوٚبرو یاد ہسا تھٲیزیو، عزیزو یاد ہسا تھٲیزیو، ترمذی حدیث نمبر 3533، یعنی 3533 حدیث نمبر۔ راوی چھُ یِہوٚے انس بن مالک رضی اللہ تعالیٰ۔ مدینہ زندگی چھِ، مدنی دور چھُ۔ مدینس منٛز درٛاو اکہِ وتہِ پننٮ۪ن صحابن سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِہُنٛد پکُن تہِ چھُ سانہِ خٲطرٕ مشعلِ راہ، تِہُنٛد کھیوٚن تہِ چھُ چانہِ خٲطرٕ تہٕ میانہِ خٲطرٕ مشعلِ راہ، تِہُنٛد کلام چھُ چانہِ خٲطرٕ، میانہِ خٲطرٕ مشعلِ راہ۔ یُتھُے تِم پننٮ۪ن صحابن سۭتۍ چھِ پکان، ان النبی صلی اللہ علیہ وسلم مر بشجرة یابسة الورق۔ وتہِ چھِ پکان، کُلِس کُن پیٚیہِ نظر، چشمانِ مبارک تُجکھ، کُلِس کُن پیٚیہِ نظر۔ یہِ کُل وٕچھُکھ خۄشک گوٚمُت، موسمِ خزاں آمُت اتھ۔ کتھ؟ کُلِس۔ زردیر پھیورمُت پنہٕ ؤتھرن، ہۄکھمٕتۍ پنہٕ ؤتھر، پنہٕ ؤتھر ہۄکھمٕتۍ۔ رسول اللہ صلی اللہ علیہ وسلم چھُ اتھ کُلِس کُن وٕچھان اور امہِ پتہٕ نیوٗکھ پنُن دستِ مبارک کُلِس کُن۔ اڑٮ۪ن رٮ۪وایتن اندر اکھ لٔنڈ رٔٹٕکھ، اڑٮ۪ن رٮ۪وایتن اندر کُل روٚٹُکھ، اتھ دِژٕکھ دٕنن۔ کتھ دِژٕکھ دٕنن؟ کُلِس۔ یا لنجہِ دِژٕکھ دٕنن، زیٖر دِژٕس۔ امہِ پٮ۪ٹھ پیٚیہِ یِم پنہٕ ؤتھر پتھر۔ صحابہ دیکھ رہے ہیں، رسول اللہ صلی اللہ علیہ وسلم نے ایسا کیوں کیا؟ صحابہ دیکھ رہے ہیں، لیکن رسول اللہ صلی اللہ علیہ وسلم کا کوئی قدم مبارک ہماری نصیحت اور وصیت سے خالی نہیں ہے۔ ہمارے لیے بطور نصیحت اور وصیت ہر ایک قدم مبارک ہے۔ رسول اللہ صلی اللہ علیہ وسلم نے جب ایسا کیا تو اس کے بعد صحابہ کی طرف متوجہ ہوئے۔ امہِ پتہٕ گٔے صحابن کُن متوجہ۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، تُہۍ تہِ چھِو یژھان میانٮ۪ن گۄنہن گژھِ یِتھے پٲٹھۍ دٕنن لگٕنۍ؟ دِکھ نا آز سانٮ۪ن گۄنہن دٕنن؟ کرکھ نا سون جسم صاف؟ کرکھ نا سون وجود صاف؟ کرکھ نا اسہِ پننہِ رحمت سۭتۍ گۄتاز، پننہِ مغفرت سۭتۍ گۄتاز؟ ییٚتہِ نیرنہٕ برونٛٹھٕے کرکھ نا یتھ سٲرسٕے جماعتس مرد و زنن مغفرت آیا، مغفرت عطا۔ آمین یا رب العالمین۔ یژھان چھِو یِتھ پٲٹھۍ پنہٕ ؤتھر پیٚیہِ ؤسۍ کُلہِ پٮ۪ٹھ، تُہنٛدِ جسمہٕ پٮ۪ٹھ تہِ گژھن گۄناہ ؤسۍ پیٚنۍ۔ اللہ اکبر۔ نصیحت کران محمد رسول اللہ۔ فرمان چھُکھ، بوٗزِو، واز پرِ بہٕ وتہِ پکان پکان تہِ۔ جمعہ دۄہ تہِ گنٹہٕ گۄبان، چھُنہ گۄبان؟ تۄہہِ نہٕ، تُہۍ چھِو مبارک۔ یِم سرینگرٕ پٮ۪ٹھ یِوان، پُلوامہِ پٮ۪ٹھ یِوان، کۄلگامہِ پٮ۪ٹھ یِوان، کۄپوارِ پٮ۪ٹھ یِوان، بانڈی پورہ پٮ۪ٹھ یِوان، اسلام آبادٕکۍ کۭتیاہ یِن، تہِ چھُ دوٚیِم سوال۔ سُہ چھُ دوٚیِم سوال۔ دوٗر دراز علاقو پٮ۪ٹھ یِم یِوان، یِم جمعہ دۄہ 11:30 پٮ۪ٹھ کران اہتمام۔ یہِ اوس نہٕ صرف ماہِ رمضانس منٛزٕے یوت اہتمام، ؤری کِس ؤریَس تھٲیِو اہتمام۔ کیازِ رجسٹر چھُ بند گژھان، یس دروازس پٮ۪ٹھ چھُ رجسٹر آسان۔ کمن اتھِ؟ فرشتن اتھِ۔ رجسٹر پٮ۪ٹھ چھُ ناو یِوان لیکھنہٕ، کٔمۍ سُنٛد؟ یوٚتتھ تام مسلمان یی امامس برونٛٹھ۔ ییٚلہِ امام آو، امام کھوٚت خطبہٕ ہیٚرِ پٮ۪ٹھ، أمۍ کوٚر السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بانگ لوگ اللہ اکبر کرُن، رجسٹر چھو گژھان۔ پتہٕ ناو لیکھنا تِمن ہُنٛد یِم امہِ پتہٕ یِن۔ مےٚ چھُنہٕ تیوٗت علم کینٛہہ، البتہٕ یوٚتام مےٚ چھُ مطالعہ، امہِ پتہٕ چھِنہٕ فرشتہٕ سۄ حرکت کران کینٛہہ، ناو لیکھن کٲنٛسہِ ہُنٛد۔ امہِ پتہٕ چھِ فرشتہٕ تہِ خطبہٕ بوزنہٕ خٲطرٕ زانویہِ تلمُذ کران، تِم تہِ چھِ بیٚہوان خطبہٕ بوزنہٕ خٲطرٕ۔ امہِ پتہٕ یِم یِوان چھِ، تِمن ہُنٛد ناو چھا لیکھنہٕ یِوان؟ واللہ اعلم، واللہ اعلم۔ اللہ تعالیٰ چھُ بہتر۔ یُتھ نہٕ تِم آسن ونان، أسۍ چھِ ظٲہرن وقت کران ضایع، یِم 9 بجہِ چھِ گرِ نیران، یِم 8 بجہِ چھِ گرِ نیران، یِم فجر پٔرتھٕے چھِ أڑۍ گرِ نیران۔ ان کے لیے خوشخبری ہے، ہر ایک قدم پہ ایک سال کے صیام کا اجر لکھا جاتا ہے، ایک سال کے قیام کا ثواب حاصل کر کے یہاں سے واپس جاتے ہیں۔ اکہِ ؤری شبِ بیداری، اکہِ ؤری کہِ صیامُک ثواب در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، فرمووُکھ، ان الحمد للہ وسبحان اللہ ولا الہ الا اللہ واللہ اکبر۔ پتہٕ دِژ ترتیب علماء، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ یِم ژور کلمات پرٕ بہٕ بیٚیہِ۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ لتساقط من ذنوب العبد کما تساقط ورق الشجرة هذه۔ یِم ژور کلمات پرنہٕ سۭتۍ چھِ تِتھے پٲٹھۍ تُہنٛدِ جسمہٕ پٮ۪ٹھ تُہنٛدٮ۪ن گۄناہن دٕنن دِوان پروردگار۔ یِتھ پٲٹھۍ دٕنن دِژ یتھ کُلِس تہٕ کُلہِ پٮ۪ٹھ پیٚیہِ پنہٕ ؤتھٕر ؤسۍ، یِتھے پٲٹھۍ چھِ تُہنٛدۍ گۄناہ جسمہٕ پٮ۪ٹھ ؤسۍ پٮ۪وان۔ ییٚلہِ تُہۍ پران چھِو سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر، واللہ اکبر، یِتھے پٲٹھۍ چھِ تُہنٛدِ جسمہٕ پٮ۪ٹھ گۄناہ پٮ۪وان پتھر، ییٚلہِ تُہۍ یِم کلمات چھِو وِردِ زبان تھاوان۔ اوے أزکہِ جمعہُک ٲخری حدیث مبارک۔ آیہِ غریب مہاجر در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مۄکلہِ نہٕ کینٛہہ حدیث، البتہ تھوڑا کر بیان کرنٕچ کوٗشش۔ عرض کوٚر غریب مہاجر مسلمانو، ان فقراء المہاجرین اتوا رسول اللہ صلی اللہ علیہ وسلم۔ غریب مسلمان آیہِ مہاجر در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فقالوا ذهب اہل الدثور بالدرجات۔ امیرو نی سٲری جنتٕکۍ درجات زیٖنِتھ۔ جنتس چھِ درجات، امیرو نی سٲری درجات زیٖنِتھ۔ کم درجات؟ العلی، یِم تھٔدۍ درجات۔ والنعیم المقیم، بیٚیہِ نِیَکھ جنتٕچ روزن واجنہِ تمام نعمژٕ حٲصِل کٔرِتھ۔ امیرو نی سٲری درجات جنتٕکۍ اعلیٰ زیٖنِتھ، بیٚیہِ نِیَکھ جنتٕچ تمام نعمژٕ زیٖنِتھ۔ رسول اللہ صلی اللہ علیہ وسلم چھِ بوزان، فرمووُکھ، وما ذاک؟ یہ کیسے ان لوگوں نے آپ سے بڑھ کے حاصل کیے؟ کیسے ہوا؟ کیسے ہوا ایسا کہ ان امراء اور ان سرمایہ دار لوگوں نے آپ کے اوپر اپنے آپ کو جنت حاصل کرنے میں پیش کیا اور جنت کی نعمتوں میں اپنے آپ کو آپ سے بڑھ کے پیش کیا؟ کیسے؟ یہِ کِتھ پٲٹھۍ گوٚو؟ جواب دیُت مہاجر مسلمانو، قالوا یصلون کما نصلی۔ تِم تہِ چھِ سٲنی پٲٹھۍ نماز پران، یِتھ پٲٹھۍ أسۍ چھِ نماز۔ ویصومون کما نصوم، تِم تہِ چھِ سٲنی پٲٹھۍ روزٕ تھاوان، یِتھ پٲٹھۍ أسۍ چھِ روزٕ۔ ویتصدقون ولا نتصدقون، مگر تِمن چھُ مال، تِم چھِ مال خرچاوان رۄب سٕنٛدِ دربار، أسۍ چھِنہٕ خرچاوان، اَسہِ چھُنہٕ مالٕے۔ نمبر 1۔ ویعتقون ولا نعتق، تِم چھِ گردنٮ۪ن کران آزاد، أسۍ چھِنہٕ ہٮ۪کان گردن آزاد کٔرِتھ۔ تِم چھِ قٲدٮ۪ن کران آزاد، تِم چھِ غلامن کران آزاد۔ یہِ چھُ بوزان رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ سپُد امہِ پتہٕ؟ وقت چھُنہٕ اجازت دِوان کینٛہہ۔ اگر زِندٕ تھٲے تُہۍ تہٕ أسۍ رۄبن جمعہس تام، نٔیِس جمعہس پٮ۪ٹھ ونو انشاءاللہ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔